ادٕ کیٛاہ چھِ کران أسۍ؟ ییٚمۍ تہِ قرآن پوٚر، ییٚمۍ تہِ قرآن پوٚر، تٔمِس کُن چھِ عدمِ دلچسپی۔ بس گوٚژھ یتھ اُمتس آسُن ساز و سنتور، یتھ اُمتس گوٚژھ آسُن بس یِہوٚے آواز، ترنم گوٚژھ آسُن، ترنم گوٚژھ آسُن۔ اگر انور صٲبُن نعت پرِ کانٛہہ، اللہ تعالیٰ کٔرِن تٔمِس مغفرت، تِمو چھِ توحیٖدٕچ خدمت کٔرمٕژ۔ تِمن ٲس اللہ تعالیٰ ہن تٔتھۍ منٛز مہارت بخشمٕژ، تِمو کٔر تمہِ ذٔریعہٕ کیٛاہ؟ خدمت۔ واریاہ چھِ تِم یِم زن نعت بوٗزِتھ چھِ واریاہ اوٚش ہاران، مگر ییٚمہِ ساتہٕ سورہ اذا السماء انفطرت یِوان پرنہٕ، سُہ آسان شۄنٛگِتھ، تٔمِس آسان ٹھۄلہٕ کھسان۔ سُننِ رواتب ییٚمہِ ساتہٕ أسۍ پرٕنۍ آسن، سُننِ رواتب گٔے یِم زن فرضس پتہٕ برونٛٹھ چھِ أسۍ سُنن ادا کران۔ الا ماشاء اللہ، کانٛہہ آسہِ ییٚمۍ سُنتن منٛز آسہِ پوٚرمُت ہل اتاک حدیث الغاشیہ۔ الا ماشاء اللہ، کانٛہہ آسہِ ییٚمۍ عم یتساءلون آسہِ۔ اسہِ چھِ زیادٕ پہن آسان دور قل ہو اللہ تہٕ انا اعطینا۔ ییٚلہِ وۄنۍ زیادَے پہن أسۍ محنت کرو، تیٚلہِ گوٚو اذا جاء۔ امہِ علاوٕ چھِنہٕ کھسنٕے أسۍ۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ أسۍ چھِ وٕنکٮ۪ن متبرک ایامن اندر متبرک لمحات ہٮ۪تھ متبرک مقصد خٲطرٕ یتھ مجلس اندر جمع گٔمٕتۍ۔ اللہ رب العزتس منٛگو زِ اللہ تعالیٰ کٔرِن یتھ اندر زیادٕ زیادٕ اخلاص عطا۔ اللہ رب العزتس منٛگو زِ پروردگار، یہِ مجلس بنٲوزِ سانہِ خٲطرٕ باعث نجات، باعث رحمت، باعث شفاعت، باعث مغفرت۔ چونکہ علماء کرامن ہٕنٛز چھِ اکھ خیف اکھ۔ دراصل چھِ نیت آز أسۍ بوزو پننٮ۪ن مشایخن ہٕنٛز زبٲنۍ، مگر ییٖتِس کالس تِم تشریف آور گژھن، تیٖتِس کالس کٔرِو تُہۍ أسۍ انشاءاللہ برداشت۔ کینٛہہ ٹوٹے پھوٹے الفاظ کرو أسۍ ییٚتٮ۪ن بیان۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن حق وننُک تہٕ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ رمضان المبارک یُس زن اختتامی پڑاوس پٮ۪ٹھ چھُ، عمومی طور چھِ روزدرن ہٕنٛدۍ ترٛےٚ قٕسم آسان۔ عمومی طور چھِ رمضان المبارکس سۭتۍ ملاقات کرنہٕ کہِ اعتبار انسان ترٛٮ۪ن قٕسمن اندر ڈِوایڈ گژھان۔ اکھ کیٹیگری گٔے سۄ، یِہنٛدِ زندگی اندر رمضان ٲسِن، شوال ٲسِن، ذوالقعدہ ٲسِن، ذوالحجہ ٲسِن، یِمن نزدیٖک چھِ پرٛٮ۪تھ کانٛہہ رٮ۪تھ ہیوٗے۔ یِم چھِنہٕ خیال کران، یِم چھِنہٕ امتیاز کران شوالس تہٕ رمضانس کینٛہہ۔ یعنی یۄس حالت یِمن ماہِ شعبانس اندر چھِ آسان، تٔتھۍ حالتس پٮ۪ٹھ چھِ آسان یِم رمضان المبارکس منٛز۔ دوٚیِم کیٹیگری گٔے سۄ، یِمن زن کہن رٮ۪تن چھِ آسان نِندٕر پیٚمٕژ اور رمضان المبارکس اندر چھِ یِم بیدار گژھان۔ مگر یُتھُے شوالُک ژٔنٛدٕر چھُ نیران، یِمن چھِ بیٚیہِ سۄے کہن رٮ۪تن ہٕنٛز حالات گژھان۔ اور ترٛیٚیِم کیٹیگری چھےٚ سۄ، یِمن متعلق فرمو محمد رسول اللہ، یا باغی الخیر اقبل، کہن رٮ۪تن خٲر کرن والہِ، کہن رٮ۪تن اطاعت کرن والہِ، کہن رٮ۪تن قرآن کریمٕچ تلاوت، تدبر، تفکر کرن والہِ، اقبل، پکھ سا برونٛٹھ۔ ایز یوٗجوَل ہسا چھِ یتھ رمضان المبارکس اندر ژےٚ اعمال کرٕنۍ۔ دراصل چھِ انسانس اندر ترٛیٚیو قٕسمٕچ خواہشات آسان۔ اکھ خواہش گٔے کھٮ۪ن چٮ۪نٕچ خواہش، بیٛاکھ خواہش گٔے جنسی خواہشات، اور بیٛاکھ خواہش گٔے، سۄ گٔے آرامٕچ خواہش۔ ترٛٮ۪نوٕنی خواہشاتن چھُ روزدٔری اندر جواب دیُتمُت اللہ تعالیٰ ہن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقی پرٛٮ۪تھ کانٛہہ انسان ییٚمۍ عقیدۂ توحید راسخ کٔرِتھ، پانٛژھ ٹایم فرض نماز ادا کٔرِتھ، روزدٔری اندر آداب و شروط مد نظر تھٲیِتھ روزدٔری ہُنٛد اہتمام آسہِ کوٚرمُت۔ چونکہ عمومی طور چھِ أسۍ تہِ فریس منٛز دِوان بشارت، روزدرس ہسا چھِ یی بشارت، سحری ہسا چھِ یِم فوائد، افطاری ہسا چھِ یِم فوائد۔ مگر یِم بشارتہٕ چھِ تیٚلے، ییٚمہِ ساتہٕ گۄڈٕ أکِس انسانس عقیدٕ مضبوط آسہِ، ییٚمہِ ساتہٕ أکِس انسانس گۄڈٕ پانٛژھ ٹایم نماز مضبوط آسن، پتہٕ آسن روزدٔری ہُنٛد اہتمام آداب و شروط مد نظر تھٲیِتھ تھوٚومُت، تٔمِس چھِ بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھُ تۄہہِ تہٕ مےٚ سوال، یِمن 25 دۄہن یُس اَسہِ روزدٔری ہُنٛد اہتمام کوٚر، کیٛاہ حقیقی طور گٔیا أسۍ کامیاب تِمن مقاصدن اندر، یِم مقاصد یتھ رمضانس متعلق بیان ٲسۍ کٔرمٕتۍ اللہ تعالیٰ ہن تہٕ رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ میون شعبان تہٕ رمضان ما وُنہِ ہیوٗے؟ کیٛاہ نعوذ باللہ بہٕ ما چھُس وُنہِ تہِ غیبت، بہٕ ما چھُس وُنہِ تہِ نعوذ باللہ حرامس نزدیٖک؟ یہِ انسان کرِ غور، کیٛاہ مےٚ کوٚرا پننٮ۪ن خواہشاتن پٮ۪ٹھ کنٹرول؟ یہِ انسان کرِ غور، کیٛاہ مےٚ کوٚرا اللہ تعالیٰ ہن میٲنِس دِلس اندر تقوی عطا؟ کیٛاہ مےٚ گوٚوا خوفِ خدا عطا؟ کیٛاہ بہٕ گوسا زیادٕ زیادٕ اعمال کران؟ مےٚ آیا غربا مساکینن ہٕنٛز دلجویی چھُسا بہٕ کران؟ کیٛاہ مےٚ گوٚوا اتحاد؟ یِم چھِ میجر تِم مقاصد رمضانس متعلق بیان کٔرۍ رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے رمضان المبارک، یتھ یِم سٲرٕے سجاوٹ، یتھ یِم سارے فضائل اکہِ سبب، تِکیازِ یتھ رٮ۪تس اندر چھُ اللہ تعالیٰ ہن قرآن کریٖمُک کیٛاہ کوٚرمُت؟ نزول کوٚرمُت۔ افسوس، سٲنۍ حالت ما چھِ تِژھٕے؟ امام ضحاک رحمت اللہ علیہ، خبر اسہِ تعارف آسہِ أمۍ سُنٛد، مگر یِم طٲلب چھِ، طالب علم چھِ آسان۔ یہِ اوس مفسر، جلیل القدر عالم اوس۔ أمِس اوس ناو امام ضحاک رحمت اللہ علیہ۔ أمۍ چھِ واریاہ بہتریٖن کتھ ؤنمٕژ، مگر یہِ چھِ کٔمۍ سٕنٛدِ خٲطرٕ یُس باضمیٖر آسہِ۔ یہِ چھُ کران بیان، یأتی علی الناس زمان۔ یجبیار کیو مسلمانو، دٔچھِنۍ کھووُر بسن والیو مسلمانو، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم شہادت دِنہٕ والیو مسلمانو، امام ٲسِن، مقتدی ٲسِن، تِم زعما ٲسِن یا امرا ٲسِن، یہِ چھِ سٲنِس دِلس پٮ۪ٹھ سیوٚد یہِ کتھ۔ پتہٕ کرو تُہۍ تہٕ بہٕ غور، نعوذ باللہ، أسۍ ما چھِ یِوان اتھ اندر؟ فرماوان، یأتی علی الناس زمان، لُکن پٮ۪ٹھ ہسا یی اکھ زمان، یعلقون المصحف، تِم تھاین لٹکٲیِتھ اویزان کتھ؟ مصحف چھُ ونان کتھ؟ قرآنِ کریٖمس۔ مصحف چھُ ونان قرآنِ کریٖمس۔ تِم ہسا تھاین لٹکٲیِتھ یہِ مصحف، حتیٰ یعش، یہاں تک کہ اتھ منٛز گُزارن زندگی فیہ العنکبوت، یہاں تک کہ اتھ منٛز بیہن کُم؟ زرِل۔ زرِل ہسا بنایہِ اتھ منٛز گرٕ۔ کانٛہہ پرواہی آسہِ نہٕ قرآنِ کریٖم آسہِ غلاف کٔرِتھ۔ خبر بے ادبی ما گژھِ، اگر بہٕ تۄہہِ دپہٕ، اتھ تُلِو سا تھوٚد، ییٚمۍ 25 رمضانن 25 پارٕ آسن آز تام تلاوت کٔرمٕژ، تَلہٕ حظ اتھ تُلِو تھوٚد۔ آز چھُ 25 رمضان المبارک، ییٚمۍ 25 پارٕ آسن تلاوت کٔرمٕژ۔ سُہ تُلِو اتھ تھوٚد، ییٚمۍ 25 پارٕ آسن تلاوت کٔرمٕژ۔ انا للہ و انا الیہ راجعون۔ کیٛاہ فٲیدٕ چھُ تیٚلہِ یِم اجتماعات؟ کیٛاہ فٲیدٕ چھُ تیٚلہِ بوزُن یِوان قال اللہ و قال رسول اللہ؟ یُس علم نہٕ اَسہِ یَتھ تانۍ واتنایہِ، أسۍ ہٮ۪کو قرآنِ کریٖمٕچ تلاوت کٔرِتھ، أسۍ ہٮ۪کو قرآنِ کریٖم بوٗزِتھ۔ آز چھُ اُمت تنزلی ہٕنٛز شِکار، آز چھُ اُمت زوالٕچ شِکار، آز چھُ اُمت اختلاف، انتشار، فسادٕچ شِکار۔ آز چھُ اُمت قرآن خوان ترٲیِتھ پیٖرن، فقیٖرن، متٮ۪ن پتہٕ پتہٕ گٔمٕژ۔ اتھ چھُ وجہ اکوے، یا رب ان قومی اتخذوا هذا القرآن مہجورا۔ دعویٰ چھِ اَسہِ بٔڑۍ، بہٕ ہسا گوٚوُس اہل الحدیث، بہٕ ہسا چھُس سلفی۔ یِمن کُن ژٕ نسبت چھُکھ کران، یِمن صحابان کُن، یِمن اسلافن کُن ژٕ نسبت چھُکھ کران، رمضان یُتھُے ٲسۍ تِم پنُن کاروبار بنٛد کران، قرآنِ کریٖم ٲسۍ کھولان۔ کینٛژن اسلافن متعلق آمُت، تِم ہسا ٲسۍ 20 دورٕ کران قرآنِ کریٖمس۔ تِم ٲسۍ 20 دورٕ کران قرآنِ کریٖمس یتھ رمضان المبارکس اندر۔ اسہِ چھُنہ یوٗت تہِ ایمان، یوٗت تہِ تقویٰ زِ کم از کم ہٮ۪کو أسۍ اکہِ پھِرِ یہِ قرآنِ کریٖم دورٕ کٔرِتھ۔ اکہِ پھِرِ ہٮ۪کو أسۍ یہِ دورٕ کٔرِتھ۔ یہِ قرآنِ کریٖم، یہِ بوزُن، یہِ پرُن اوس پسند محمد رسول اللہ۔ ابو عبدالرحمن ٲس کُنیت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ کٔمِس ٲس؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ أمۍ سٕے کوٚر عرض محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیٛازِ فرمووُکھ، "استقرأوا القرآن من أربعة"، ژورن نِش ہیٚچھِو قرآنِ کریٖم، ژورن نِش ہیٚچھِو سا قرآنِ۔ تِمو اندر کوٚرُکھ بیان معاذ بن جبل رضی اللہ تعالیٰ عنہ، تِمن اندر کوٚرُکھ بیان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، تِمن اندر کوٚرُکھ بیان ابی بن کعب رضی اللہ تعالیٰ عنہ، اور تِمن اندر کوٚرُکھ بیان سالم مولا ابی حذیفہ۔ فرمووُکھ، یِمن ژورن نِش ہیٚچھِو سا کیٛاہ؟ قرآن۔ یِم ٲسۍ مہارت تھاوان قرآنِ کریٖمس۔ أمۍ سٕے کوٚر بیان عبداللہ بن مسعود، کیٛاہ ٲسٕس کُنیت؟ ابو عبدالرحمن۔ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، "اقرأ علی القرآن۔" دوٚپنس، "اے ابا عبدالرحمن، تلا پَر قرآن، بوزِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پَر قرآن، بوزِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" بہرحال عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ دیُت سمپل جواب۔ یہِ سانہِ عقلہِ اندر تہِ چھُ یِوان، نہ حظ، جواب اوس سیوٗٹیبل۔ جواب اوس سیوٗٹیبل اور یِہوٚے جواب تہِ پزِ ہے دیُن۔ فرمونس، "أأقرأ عليك وعليك أنزل؟" یہِ حدیث مبارک چھُ بخاریس منٛز تہِ تہٕ، یعنی حدیث مبارک چھُ متفق علیہ۔ متفق علیہ حدیث گوٚو سُہ حدیث مبارک یُس بخاریس منٛز تہِ آسہِ، مسلمس منٛز تہِ آسہِ، سند تہِ آسہِ صحیح تہٕ الفاظ تہِ آسن تِمے۔ سند تہِ آسہِ سیم تہٕ الفاظ تہِ آسن سیم، تٔتھۍ ونو أسۍ متفق علیہ۔ اگر الفاظ الگ ٲسۍ، سند الگ ٲس، پتہٕ اوس حدیث بخاریس منٛز تہِ، تہٕ تیٚلہِ ونو أسۍ یہِ حدیث چھُ بخاری تہٕ مسلمس۔ بہرحال، أمۍ دوٚپُس، بہٕ پرٕ حظ تۄہہِ پٮ۪ٹھ، تۄہہِ پٮ۪ٹھ گوٚو یہِ نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ معاملہٕ محمد رسول اللہ۔ فرمووُس رسول اللہ، آز چھِ تراویح پران، آز چھِ تراویح پران۔ ییٚمِس یوٗتاہ تقویٰ آسہِ، یہِ چھُ سمپل فارمولا، یہِ چھُ سمپل فارمولا۔ ییٚمِس یوٗتاہ تقویٰ آسہِ، قرآنس سۭتۍ محبت آسہِ، رمضانس سۭتۍ محبت آسہِ، سُہ کرِ تیوٗتاہ پسند قیام کرُن، سُہ کرِ تیوٗتاہ پسند قیام کرُن۔ مےٚ ووٚن اوترٕ تہِ جمعہ کِس موقعس پٮ۪ٹھ، ییٚتٮ۪ن چھِ علماء، فضیلت الشیخ ریاض احمد وانی المدنی حفظہ اللہ، یِم کرن میٲنۍ تصحیح۔ مےٚ دوٚپ، اگر نہٕ انسان تراویح پرِ، گۄناہ گار یی نہٕ لیکھنہٕ۔ اگر نہٕ انسان تراویح پرِ، کینٛہہ لیکھٮ۪س نہٕ گۄناہ پروردگار۔ البتہ یُس پرِ، تٔمِس چھُ من قام فی لیلۃ القدر، یُس قیام کرِ، تٔمۍ سٕنٛدۍ صغیرہ گۄناہ چھُ معاف کران پرور۔ یُس قیام کرِ، تٔمِس چھِ فضیلت۔ تراویح ہٕنٛز کتھ چھُس بہٕ کران۔ البتہ یُس وۄنۍ پرِ، تتھ منٛز تھایہِ نہٕ ارکان، واجبات، تتھ منٛز تھایہِ نہٕ شروط مد نظر، الٹہٕ ما گژھِ گۄناہن اندر کیٛاہ؟ مبتلا۔ یاد تھٲیزِ یہِ کتھ۔ تراویح اگر نہٕ انسان پرِ، اگر نہٕ ثواب میلنس، گۄناہ تہِ لیکھٮ۪س نہٕ پروردگار۔ وۄنۍ اگر انسان پرِ، نہ آسن واجبات، نہ آسن شروط، نہ آسن تتھ منٛز رکوع برابر، نہ آسن سجود برابر، نہ آسہِ قرآن برابر، الٹہٕ ما کرٮ۪س اللہ تعالیٰ گرفت، گۄناہن گار ما لیکھٮ۪س پروردگار۔ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، أأقرأ عليك، بہٕ پرٕ حظ تۄہہِ پٮ۪ٹھ؟ وعليك أنزل، یہِ چھُ تۄہے پٮ۪ٹھ کیٛاہ گوٚمُت؟ نٲزِل گوٚمُت۔ وٕچھِو کیٛاہ جواب دیُتُس محمد رسول اللہ۔ کیٛاہ جواب دیُتُس تٔمۍ؟ اے جوان، پتہٕ کتھ لگہِ یہِ چٲنۍ جوٲنی، یُس نہٕ 2 گھنٹہٕ دی تراویح اندر؟ پتہٕ کتھ لگہِ یہِ چٲنۍ جوٲنی، یۄس نہٕ آز اطاعتس کُن یی؟ پتہٕ کتھ لگہِ یہِ چٲنۍ جوٲنی، یۄس نہٕ آز قرآنِ کریٖمس نزدیٖک؟ تیٚلہِ کُس فٲیدٕ چھُ اتھ جوٲنی؟ تتے استفسار کری چھُ ابو ہریرہ رضی اللہ تعالیٰ۔ تتے باضٲبطہٕ چھُ آمُت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ دپان، بہٕ اوسُس وتہِ پٮ۪ٹھ بِہِتھ، مےٚ ہسا ٲس بۄچھِ واریاہ ستٲومٕژ، مگر منٛدچھان اوسُس ڈائریکٹ سوال کرنس۔ وتہِ پٮ۪ٹھ برٛوٗسُن، اکھ مسلہٕ تُل مےٚ، درٛاے اپٲرۍ ابو بکر صدیق رضی اللہ تعالیٰ، مےٚ ؤنۍ تو یتھ مسلس جواب۔ حالانکہ مسلہٕ اوس أمِس کمیُک؟ أمِس ٲس بۄچھِ واریاہ ستٲومٕژ، مگر یہِ ہیوٚک نہٕ پرٛزنٲوِتھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ دپان کینٛہہ ٹائم گوٚو، درٛاو اپٲرۍ عمر فاروق رضی اللہ تعالیٰ، مےٚ ؤنِو حظ مسلس جواب۔ اصلی مسلہٕ اوس، یِم پرٛژھن مےٚ کیٛاہ دٔلیٖل، کینٛہہ چھا ضروٗرت؟ دپان درٛاو طبیب اعظم محمد رسول اللہ۔ اے ابو ہریرہ، بۄچھِ چھے لٔجمٕژ؟ بۄچھِ چھیا ستٲومٕژ؟ اہن حظ یا رسول اللہ۔ طویل حدیث مبارک۔ یہِ تہِ چھُ آمُت رٮ۪وایتن اندر۔ یہِ گوٚو واریاہ ایموشنل گٔے یِم صحابہ، واریاہ ایموشنل گٔے۔ آے محمد رسول اللہ۔ نہ حظ، أسۍ ہے فاقے، اَسہِ ہے ووت 2 دۄہ کھٮ۪نسٕے کینٛہہ، اَسہِ ہے پننٮ۪ن شِکمن پٮ۪ٹھ کنہِ تھمژٕ گٔنڈِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ تہٕ مےٚ کیٛاہ کوٚر دیٖنہٕ خٲطرٕ؟ أسۍ نہ چھِ قرآنِ کریٖمٕچ تلاوت کرنہٕ خٲطرٕ تیار گژھان۔ أسۍ کُس دعویٰ کرو؟ أسۍ ہسا گٔے عمرا، أسۍ گٔے زِٹھۍ، أسۍ گٔے انتظامیہ۔ دپان، یہِ گوٚو واریاہ اِموشنل، آو محمد رسول اللہ۔ بۄچھِ حظ، کٔنۍ حظ گٔنڈِتھ شِکمس۔ دپان، پنٕنۍ قمیٖض مبارک تُل تھوٚد محمد رسول اللہ۔ ابو ہریرہ ٲس اکٕے، زٕ کنہِ آسہٕ شِکمہِ مبارکس گٔنڈِتھ محمد رسول اللہ۔ دوٚپنس، کیٛاہ خیال چھُ؟ تُہۍ ٲسِو فاقہٕ تہٕ کھیٚیا محمد رسول اللہ؟ یہِ کرِ نا دعویٰ تۄہہِ؟ او، تۄہہِ سورُے ایویلیبلٹی ٲس، تۄہہِ اساتذہ ٲسۍ، تۄہہِ مدارس ٲسۍ، تۄہہِ امام ٲسۍ، حفاظ ٲسۍ، سورُے ٲسۍ مہیا۔ تُہۍ کیٛازِ گٔیوٕ نہٕ تیار یہِ قرآن پرنہٕ خٲطرٕ، عملاونہٕ خٲطرٕ؟ پَر سا قرآن، بوزِ ہا سا محمد رسول اللہ۔ یہِ حظ تۄہے پٮ۪ٹھ نٲزِل گوٚمُت، بہٕ کِتھ کٔنۍ پَرٕ تۄہہِ پٮ۪ٹھ یہِ یا رسول اللہ؟ علامہ ابن القیم رحمۃ اللہ علیہ، یُس زن شاگرد اوس شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ، أمۍ چھِ لیٚچھمٕژ کِتاب یا أمِس چھُ قول اکھ، قرآنِ کریٖمس نِش ہجرت کرٕنۍ، قرآنِ کریٖمس نِش دوٗرُن۔ أمۍ چھُ تتھ منٛز اکھ پوینٹ یہِ تہِ اوٚنمُت، سُہ گوٚو قرآنِ کریٖم نہ بوزُن۔ قرآنِ کریٖم نہ بوزُن تہِ چھُ اوٚنمُت أمۍ کتھ اندر، زن تہِ چھُ یہِ قرآنِ کریٖمس نِش کیٛاہ کرٕنۍ؟ ہجرت کرٕنۍ۔ زن تہِ چھِ قرآنِ کریٖمس نِش ہجرت کرٕنۍ۔ اکھ گوٚو پانہٕ انسان، پتہٕ چھنہٕ کتھے اسہِ کۭژاہ دِژ بچن امِچ تعلیٖم۔ کتھے چھنہٕ اسہِ کۭژاہ دِژ بچن امِچ تعلیٖم۔ فرموس رسول اللہ، "انی احب ان اسمعہ من غیری۔" دوٚپنس، بہٕ چھُس پسند کران بیٚیہِ سٕنٛدِ زبٲنۍ مُبارکہٕ بوزُن۔ بہٕ چھُس پسند کران بیٚیہِ سٕنٛدِ زیٚوِ بوزُن قرآنِ کریٖم۔ یہِ کُس چھُس فرماوان؟ محمد رسول اللہ۔ کُس منظر آسہِ ییٚمہِ ساتہٕ یہِ قاری قرآن، یِہوٚے چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِہوٚے عبداللہ بن مسعود کران بیان، دپان، أسۍ ٲسۍ پران قرآن کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ فرمووُکھ لفظ اکھ، قرآنُک لفظ اکھ پوٚرُکھ، فرمووُکھ، فمدہا، اتٮ۪ن ہسا زیٹھروو یہِ رسول اللہ۔ یِم چھِ علماء تجوید، یِم زن تجویدٕکۍ ماہرین چھِ، تجوید ثٲبت کرنہٕ خٲطرٕ، قرآنِ کریٖم تجوید سان پرنہٕ خٲطرٕ یہِ اکھ اثر تہِ نقل کران، یتھ منٛز آمُت چھُ یہِ عبداللہ بن مسعود کران بیان، پتہٕ ہسا کٔر مد اتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ بیان کران، دپان، یہاں تک کہ ووت 41 آیت، سورہ نساء، آیت نمبر، کینٛہہ کرِہن نہٕ سٹاپ محمد رسول اللہ۔ 41 آیت۔ اسہِ چھُ گوٚمُت کیٛاہ؟ ییٚلہِ تہِ اسہِ سننِ رواتب آسن پرٕنۍ، سننِ رواتب، بہٕ اوسُس أتھۍ تہِ کلاسس اندر ونان، سننِ رواتب ییٚمہِ ساتہٕ اسہِ پرٕنۍ آسن، سننِ رواتب گٔے یِم زن فرضس پتہٕ برونٛٹھ چھِ أسۍ سنن ادا کران۔ الا ماشاء اللہ کانٛہہ آسہِ ییٚمۍ سنتن منٛز آسہِ پوٚرمُت ہل اتاک حدیث الغاشیہ۔ الا ماشاء اللہ کانٛہہ آسہِ ییٚمۍ عم یتساءلون آسہِ۔ اسہِ چھِ زیادٕ پہن آسان دور قل ہو اللہ تہٕ انا اعطینا۔ ییٚلہِ وۄنۍ زیادَے پہن أسۍ محنت کرو، تیٚلہِ گوٚو اذا جاء۔ امہِ علاوٕ چھِنہٕ کھسنٕے أسۍ۔ 41 آیتہِ پٮ۪ٹھ ووت کُس؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ اور یہِ چھُ بوزناوان کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚمہِ ساتہٕ یتھ آیتس پٮ۪ٹھ وٲتۍ، فکیف اذا جئنا من کل امۃ بشہید۔ سُہ دۄہ کیُتھ آسہِ، ییٚمہِ دۄہ أسۍ فی کُنہِ اُمت کہِ طرفہٕ اکھ اکھ گواہ انون۔ اشارٕ چھُ کتھ کُن؟ کتھ کُن چھُ اشارٕ؟ قیامتس کُن۔ وجئنا بک۔ أسۍ انہو تۄہہِ۔ اشارٕ چھُ کٔمِس کُن؟ محمد رسول اللہ۔ وجئنا بک علی ہؤلاء شہیدا۔ تۄہہِ حض انو سٲرسٕے پٮ۪ٹھ گواہ یا رسول اللہ۔ ییٚمہِ ساتہٕ یہِ آیت پوٚر عبداللہ بن مسعود، سورہ نساء آیت نمبر 41۔ ییٚمہِ ساتہٕ یہِ آیت پٔرٕکھ، فرمووُکھ، حسبک الآن۔ اے ابا عبدالرحمن، بس، اتہِ یورٕ چھنہٕ سخت بوزنٕچ محمد رسول اللہ۔ کیازِ؟ تِکیازِ ذِکر آیہِ کمِچ؟ قیامتٕچ۔ اوے فرموو نا محمد رسول اللہ، شیبتنی ہود والمرسلات۔ سورہ ہودن تہٕ سورہ مرسلاتن بُڈروو محمد رسول اللہ۔ اسہِ کتہِ گژھِ قیامتُک تصور؟ اسہِ کتہِ گژھِ عذابِ قبرُک تصور؟ ییٚلہِ نہٕ پوٚرُے اسہِ سورہ عم یتساءلون، والنازعات غرقا، عبس وتولی، اذا السماء انفطرت، اذا السماء انشقت۔ یِمن متعلق فرمووُکھ، ییٚمِس یہِ آسہِ یژھان، یُس انسان یہِ آسہِ یژھان، بہٕ وٕچھِ ہا قیامت برونٛٹھ کنہِ، تٔمِس پزِ سورہ انفطار پرُن، تٔمِس پزِ سورہ انشقاق، تٔمِس پزِ یِمن سورن ہٕنٛز تلاوت کرٕنۍ، تٔمِس پزِ یِمن سورن ہٕنٛز تلاوت۔ ادٕ کیٛاہ چھِ کران أسۍ؟ ادٕ کیٛاہ چھِ کران أسۍ؟ ییٚمۍ تہِ قرآن پوٚر، ییٚمۍ تہِ قرآن پوٚر، تٔمِس کُن چھِ عدمِ دلچسپی۔ بس گوٚژھ یتھ اُمتس آسُن ساز و سنتور، یتھ اُمتس گوٚژھ آسُن بس یِہوٚے آواز، ترنم گوٚژھ آسُن، ترنم گوٚژھ آسُن۔ اگر انور صٲبُن نعت پرِ کانٛہہ، اللہ تعالیٰ کٔرِن تٔمِس مغفرت، تِمو چھِ توحیٖدٕچ خدمت کٔرمٕژ۔ تِمن ٲس اللہ تعالیٰ ہن تٔتھۍ منٛز مہارت بخشمٕژ، تِمو کٔر تمہِ ذٔریعہٕ کیٛاہ؟ خدمت۔ واریاہ چھِ تِم یِم زن نعت بوٗزِتھ چھِ واریاہ اوٚش ہاران، مگر ییٚمہِ ساتہٕ سورہ اذا السماء انفطرت یِوان پرنہٕ، سُہ آسان شۄنٛگِتھ، تٔمِس آسان ٹھۄلہٕ کھسان، تٔمِس چھِ آسان ٹھۄلہٕ کھسان۔ دپان، نہ حض، مولوی صٲبن کُس واز پوٚر؟ نعت ہسا پوٚر انور صٲبُن شعر، عبدالغنی شُپیانی صٲبُن شعر، خالد صٲبُن شعر وغیرہ۔ حالانکہ بہٕ چھُس نہٕ ونان حرام چھُ یا ناجٲیز، البتہ اگر تُہۍ قرآن پٔرِو، قرآنس پٮ۪ٹھ تدبر کٔرِو، تفکر کٔرِو، بہٕ ونہٕ یہِ 110% وثوق سان، انسانس پیٚیہِ نہٕ شعرن ہٕنٛز ضروٗرت کینٛہہ، پیٚیَس نہٕ ضروٗرت۔ ییٚمہِ ساتہٕ یہِ قرآن پرِ، آخرتُک تصور کرِ، پتہٕ کر پرو أسۍ؟ ییٚلہِ نہٕ یتھ رمضانس اسہِ قرآنِ کریٖمُک دورٕ کوٚر، نامُمکِن چھُ أسۍ کیٛاہ ہٮ۪کو کہن رٮ۪تن دورٕ کٔرِتھ۔ نامُمکِن چھُ أسۍ کیٛاہ ہٮ۪کو کہن رٮ۪تن دورٕ کٔرِتھ۔ لہذا اتھ سلسلس اندر یُس زن رمضان المبارک چھُ، وُنہِ چھِ اسہِ پانٛژھ دۄہ، وُنہِ چھِ اسہِ زٕ شب، وُنہِ چھِ اسہِ زٕ شب۔ کٲنٛسہِ انسانن اگر 10 سپارٕ آسن پجمژ، انشاءاللہ أسۍ کرو اتھٕ کھڑا، یِمن دۄن شبن منٛز کرو أسۍ کوٗشش کمپلیٖٹ کرنُک انشاءاللہ قرآنِ کریٖم۔ تلہٕ حض اتھٕ تُلِو تھوٚد، کُس چھُ کران وعدٕ؟ اتھٕ تُلِو تھوٚد، کُس چھُ وعدٕ کران انشاءاللہ گۄڈٕ بہٕ؟ أسۍ ہسا پرو یتھ منٛز کثرت سان قرآنِ کریٖم، کثرت سان پرو قرآنِ کریٖم۔ کُس چھُ وعدٕ کران انشاءاللہ شوال یُتھُے ہسا تھاوو أسۍ رِٹین انشاءاللہ؟ اگر أسۍ حساب کرو، الحمدللہ، اگر أسۍ حساب کرو، قرآنِ کریٖمس اندر علی الاختلاف 6660 آیت، علی الاختلاف 6660 آیت۔ اتھ منٛز آسن واریاہ۔ مثال، بہٕ چھُس 30 وُہُر، نتہٕ ما آسہٕ 31 وُہُر۔ اگر گِلن گٔے، تیٚلہِ ما آسہٕ 32 وُہُر۔ علماء چھِ دپان، یا یِم زن یِم محاسب چھِ دپان، 60 ؤرین اندر اگر انسان اکھ اکھ آیت کیٛاہ کرِ؟ اکھ اکھ آیت اگر انسان تلاوت کرِ، 60 ؤرین اندر کرِ کمپلیٖٹ قرآنِ کریٖم۔ پتہٕ وٕچھِو، 32 ؤرین تہِ چھُنہٕ مےٚ زانٛہہ وُنہِ قرآنس دورٕ کوٚرمُت۔ 32 ؤرین تہِ، وُنہِ چھِ پانٛژھ دۄہ۔ کوٗشِش کرو تُہۍ تہٕ بہٕ تہِ انشاءاللہ، اگر پتھ کُن آسہِ کوتٲہی روٗزمٕژ، یِمن پانٛژن دۄہن اندر کرو سُہ بیک اپ انشاءاللہ۔ یِہوٚے چھُ اجتماعُک غرض۔ ییٚتٮ۪ن غرض کیٛاہ چھُ یِنس بیٚیہِ؟ تاکہِ اَسہِ گژھِ اصلاح گژھٕنۍ۔ اَسہِ گوٚژھ کیٛاہ گژھُن؟ اصلاح گژھٕنۍ۔ اور اصلاح چھِ گژھان ییٚمہِ ساتہٕ أسۍ بوزان چھِ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ قرآن پرو، قرآن پرناو، قرآنس دِمو أسۍ عروج انشاءاللہ۔ زیادٕ کرو نہٕ شعر و شاعری سۭتۍ کینٛہہ۔ آز کیازِ چھُ انسان متٮ۪ن پتہٕ پتہٕ؟ تُہۍ چھِو پانہٕ وٕچھان، آز چھُ فقیٖرن پتہٕ پتہٕ، متٮ۪ن پتہٕ پتہٕ۔ یِمن گوٚژھ یِہوٚے ٹاس آسُن، اتھ چھُ مزٕ لگان۔ اتھ قرآنِ کریٖمس سۭتۍ چھُنہٕ یِمن مزٕ لگان۔ اگر یِم قرآن پرِہن، تیٚلہِ کیٛاہ اوس؟ شہر رمضان الذی انزل فیہ ہدی للناس۔ اتھ قرآنس منٛز کیٛاہ اوس؟ وتھ ٲس۔ یہِ چھِ زندگی ہٕنٛز کتاب۔ یہِ چھِ زندگی ہٕنٛز کتاب۔ وبینات من الہدی والفرقان۔ یہِ قرآن چھُے ژےٚ واضح بیان کران ہدایت کیٛاہ گوٚو۔ یہِ چھُے ژےٚ فرقان، حلال و حرام، شرک و بدعت، شرک و توحید، سنت و بدعت، بوٚڑ لۄکُٹ، سٲرسٕے چھُے یہِ ژےٚ تعلیٖم دِوان یہِ قرآنِ کریٖم، یُس یتھ رٮ۪تس اندر نٲزِل گوٚو، یتھ پٮ۪ٹھ چھِ تۄہہِ تہٕ مےٚ زیادٕ پہن فوکس کرُن۔ اُمید تھاوو انشاءاللہ یہِ کینٛژھا ییٚتٮ۪ن أسۍ بوٗز قرآنس رِلیٹ، اور اُمید تھاوو انشاءاللہ ییٚلہِ تہِ أسۍ وعظ چھِ پران، ییٚلہِ تہِ أسۍ تبلیغ چھِ کران، گۄڈٕ چھِ آسان مُخاطب أسۍ پنُن پان۔ گۄڈٕ چھِ آسان أسۍ مُخاطب پنُن پان۔ غلطی چھِ گژھان، غلطی روزن تہِ گژھان، اصلاح کرنٕچ کوٗشش کرو، اور اصلاح کرنٕچ چھِ ساروی کھۄتہٕ بہتریٖن وتھ، سُہ گوٚو ییٚمہِ ساتہٕ أسۍ قرآنِ کریٖمس کُن کیٛاہ کرو؟ رجوع کرو۔ انشاءاللہ اُمید تھاوو پننٮ۪ن بُزرگن نِش، پننٮ۪ن نوجوانن نِش، پننٮ۪ن خطباہن نِش، پننٮ۪ن علماہن نِش، یِم ہسا پرن زیادٕ زیادٕ قرآنِ کریٖم، یِم ہسا کرن دورٕ قرآنِ کریٖمس، یِم کرن امِچ تلاوت، یِم کرن اتھ پٮ۪ٹھ تدبر، یِم کرن اتھ پٮ۪ٹھ تفکر۔ اللہ تعالیٰ ہس منٛگو پروردگارا، یہِ کینٛژھا ییٚتٮ۪ن حق ووٚن پروردگارا، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ پروردگارا، اگر ییٚتٮ۪ن سہو گوٚو، خطا گوٚو، سُہ چھُ سانہِ طرفہٕ، پروردگارا، تتھ چھِ أسۍ معٲفی منٛگان۔ تہٕ بیٚیہِ اگر ییٚتٮ۪ن کانٛہہ غلطی آسہِ گٔمٕژ، ییٚتٮ۪ن چھِ اَسہِ علماء، تہٕ یِمن سۭتۍ چھِ، یِم تہِ کرن حظ اتھ بارس اندر اَسہِ درگُزر۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.